وۄنۍ وَن نعتِ مرسلین خیر۔ اکے آوازِ ادب۔ بزانو یہ۔ سوزان درود تس ملک قبیلے، ساس ساس قبیلے۔ حضرت زہرا تھٲیِن تُہُنٛد خانہٕ ہمیشہٕ آباد۔ یِنہٕ وول ماہِ محرم کٔرِن اَسہِ نصیٖب۔ جناب زہرا سٕنٛدِ پاس ییٚتھۍ ماہِ محرمس منٛز کٔرِن اَسہِ از نارِ جہنم آزاد۔ بہشت کٔرِن نصیٖب۔ اکھ صلوات سوزو۔ اللهم صل على محمد وآل محمد۔ برخاست سپداوو، پتہٕ کروس ترجمہٕ یوت، تفسیٖر نہٕ کینٛہہ۔ تس نعلینِ مبارک تھوٚد پہن چھُ کھالُن۔ مقامو لبہِ معراج مقام۔ یُتھُے جوان نزدیٖک نزدیٖک پہمتھ بوٗزِو۔ بہار دِیو مےٚ سان جناب علی اکبر علیہ السلام۔ بُزرگن دِمو آرام۔ أسۍ ہے جوان چھِ، ییٚلہِ نہٕ أسۍ پرو، تیٚلہِ کُس پرِ؟ خدایا شفیع چھِ جناب علی اکبر علیہ السلام۔ سانٮ۪ن دہانن کر رٲچھ تہٕ رفاقت۔ یُتھ وِزِ وِزِ سانٮ۪ن زبانن پٮ۪ٹھ ذکرِ خدا، ذکرِ رسول، ذکرِ حسین آسہِ جٲری۔ تس جناب سٕنٛز نعلینِ مبارک مقامو لبہِ معراج مقام۔ سُے چھُ سرور انبیاء انام و خیر الانام۔ خداین سوٗزۍ پیغمبر امہِ باپتھ یُتھ تِم بندن کرن ہدایت۔ اور بندٕ سُہ ہدایت رٔٹِتھ لبن نجات۔ آغاز گوس جناب آدم علیہ السلام سٕنٛدِ پٮ۪ٹھ۔ یِتھ کٔنۍ أسۍ تعداد چھِ وَنان 1,24,000 پیغمبرن منٛز۔ بس زٕ ترٛےٚ جملہٕ، بہٕ وَنَے زُو، مےٚ چھُ باسان ژٕ تھوٚکُکھ۔ لیکھان سوزان دۄہ راتھ ملک درود و سلام، تس درود۔ بزرگ ونان خالقِ اکبرو، بیٚیہِ سوزان دۄہ راتھ ملک درود سلام، تس درود۔ خالقِ اکبرو بیٚیہِ دۄہ رات ملائک تس جنابس درود تہٕ سلام۔ رژھِ نا کٔرِو تُہۍ غور، درود سوزُن، سلام سوزُن کیٛاہ گٔے؟ یعنی یہِ چھُ دُعا۔ مثال أسۍ زن چھِ پران یہِ شارٹ فارم اکھ درودِ ابراہیم، نتہٕ چھُ یہِ سورُے پرُن۔ وۄنۍ چھُ شارٹ اَسہِ تھوٚومُت علماہو، أسۍ چھِ وَنان اللہم صل علی محمد و آل محمد۔ خدایا، محمد تہٕ تسٕنٛدِس آلس پٮ۪ٹھ سوز رحمت۔ یہِ چھِ أسۍ منٛگان۔ ژٕ وٕچھ کٔمۍ سٕنٛدِ باپتھ چھُکھ منٛگان۔ سُہ چھُ رحمت للعالمین۔ صلوات پٔرِو۔ اللہم صل علی محمد و آل محمد۔ وارٕ کٔرۍزیو غور، کیٛازِ یہِ چھُ بڑٕ سینزِٹِو معاملہٕ۔ یوٗت چھُنہٕ یہِ سہل، یوٗت أسۍ سمجھان۔ أسۍ چھِ دَپان، خدایا، محمد تہٕ آلِ محمدن پٮ۪ٹھ سوز رحمت۔ سُہ چھُ نوٗر، أسۍ چھِ خاک۔ تِم چھِ پاک تہٕ پاکیٖزٕ، أسۍ چھِ کثیف۔ کُس حیثیت چھِ اَسہِ یہِ دُعا منٛگنس؟ اَکٕے حیثیت۔ سُہ فرماو مولا امیر المومنین۔ دوٚپُن، یہِ چھِ پرن وٲلۍ سٕے رحمت میلان۔ اللہم صل علی محمد و آل محمد۔ کانٛہہ چھُ تیٚلے کٲنٛسہِ ہٕنٛدِ باپتھ رحمت منٛگان، ییٚلہِ دِلس منٛز تٔمۍ سُنٛد محبت آسہِ، ییٚلہِ معرفت تسٕنٛز آسہِ۔ لہذا صلواتہِ ہُنٛد گۄڈٕنیُک پڑاو چھُ، یِمن پٮ۪ٹھ ژٕ صلوات چھُکھ سوزان، ژےٚ گژھی تِہنٛز معرفت آسٕنۍ، ژےٚ گژھی تِہُنٛد محبت آسُن۔ اللہم صل علی محمد و آل محمد۔ صلوات پرن وٲلۍ تِم تہِ، یِمن نہٕ محمد و آلِ محمدن ہٕنٛز پہچانٕے چھےٚ۔ بہٕ دِمہٕ تۄہہِ مثال أکِس مِنٹَس منٛز۔ آیت اللہ بہجت، خدا کٔرِنَس تُہنٛدٮ۪ن امواتن سان غریقِ بحرِ رحمت۔ آمین۔ أمِس پرٛژھُکھ سوال۔ سوال کیٛاہ پرٛژھہَس؟ دوٚپہَس، بدکار اِنسان، بد کردار اِنسان ہیٚکیٛاہ امامِ زمانہ سٕنٛز زیارت کٔرِتھ؟ أمۍ دیُت جواب، بدکار ہیٚکہِ کٔرِتھ۔ ییٚمۍ یہِ جواب بوٗز، یہِ گوٚو نہٕ مطمئن۔ دوٚپُس، آقا، تُہۍ کیٛاہ وَنان؟ بد کردار اِنسان، بدکار اِنسان کِتھ کٔنۍ کَرِ امامِ زمانہ سٕنٛز زیارت؟ دوٚپُس، ژٕ کیٛازِ نہٕ مطمئن گژھان؟ بہٕ چھُسے وَنان، سُہ ہیٚکہِ امامِ زمانس وٕچھِتھ۔ ہُہ چھُنہٕ مانان۔ دوٚپُس، مےٚ چھُنہٕ دِل گوٲہی دِوان۔ اِمامَن کیٛاہ جواب؟ آیت اللہ بہجت سُنٛد جواب، یہِ تھٲیزیو دِلَس لیکھِتھ۔ گۄڈٕ چھُس پانَس وَنان، پَتہٕ چھُسو تۄہہِ وَنان۔ دوٚپنَس، تِتھَے کٔنۍ وٕچھ اِمامَس، یِتھ کٔنۍ شُمرَن وٕچھ اِمام۔ کوٗتاہ نزدیٖک وٕچھُن؟ تُہُنٛدے دَہان بوزان۔ کوٗتاہ؟ سیٖنَس پٮ۪ٹھ گوٚو سوار۔ مگر پہچانِ حسین ٲسٕس نہٕ۔ کوٗتاہ نزدیٖک ووٚنُن؟ دوٚپُس، لہذا بد کردار تہِ وٕچھ، وٕچھنہٕ سۭتۍ گژھِ نہٕ۔ کیٛازِ أمِس آسہِ نہٕ معرفتٕے یہِ کُس چھُ۔ لہذا یِمن پٮ۪ٹھ أسۍ صلوات چھِنا منٛگان، یِہٕنٛز گژھِ اَسہِ آسٕنۍ معرفت۔ یِم گژھوکھ أسۍ مانٕنۍ۔ اگر اَسہِ یِم صلوات خٲطرٕ تھٲے، یہِ چھُ ظُلم یِمن سۭتۍ۔ یِہُنٛد دِل چھُ اَمہِ سۭتۍ ناراض گژھان۔ اورٕ چھِ آواز یِوان، ہے، صلوات باپتھ نہ چھِنہٕ أسۍ۔ اَسہِ دِیِو جاے پننہِ زندگی منٛز۔ اَسہِ دِیِو جاے پننِس گرس منٛز۔ اَسہِ دِیِو جاے پننِس کردارس منٛز۔ یہِ چھُ پیغام کربلہُک۔ نتہٕ اگر مارسی مِثر خٲطرٕ تھوٚو تۄہہِ تہٕ مےٚ، محرمہٕ خٲطرٕ تھوٚو، نہ۔ یہِ چھُ امام حسینس سۭتۍ ناانصٲفی۔ وٕچھ رہبر معظم سُنٛد کوٗتاہ خاص جملہٕ چھُ، یُس نا راتھ اتھ حضرت مسلم سٕنٛدِس شہادتس پٮ۪ٹھ ووٚنُن۔ دوٚپُن، تُہۍ چھِو ونان أسۍ ودو حضرت مسلمس، ؤدِو، مگر میٲنۍ کتھ چھو، تُہۍ تہِ بٔنِو حضرت مسلم۔ کیٛازِ؟ سُہ اوس سفیٖرِ امام حسین، تُہۍ تہِ بٔنِو سفیٖرِ امام حسین۔ تٔمۍ ووٚن لوٗکن مرتبہ امام حسین۔ تُہۍ تہِ ؤنِو کردار سۭتۍ لوٗکن مرتبہ امام حسین۔ یہِ چھُ صلوات ہُنٛد معنی۔ یِمن خٲطرٕ أسۍ صلوات منٛگو، تِہنٛز گژھِ اَسہِ معرفت آسٕنۍ۔ کربلا چھُ یی ہیٚچھناوان۔ خدایا شفیع حضرت زہرا۔ اتھ چھُنہٕ خداے کٕہٕنۍ شک، أسۍ چھِ گۄناہ گار۔ کانٛہہ ہیٚکہِ اِنکار کٔرِتھ؟ اتھ چھُنہٕ شکٕے کانٛہہ۔ حضرت زہرا سٕنٛدِ پاس کر تہٕ اَسہِ پردٕ ییٚتھۍ محرمس منٛز۔ کیٛازِ؟ یہِ چھُ سُہ رٮ۪تھ ییٚمۍ بہار دیُت دیٖنس۔ خدایا، ییٚتھۍ محرمس منٛز دیٖن دار بناونُک، دیٖن اپناونُک کر اَسہِ توفیٖق عطا۔ ییٚتھۍ محرمس منٛز۔ جملے چھُم رُکان حضرت زہرا سٕنٛز۔ چھِم گواہ۔ ییٚتھۍ محرمس منٛز یِہوٚے رہبر ونان کیٛاہ؟ ہور بٔنِو۔ دوٚپُن، ییٚلہِ کربلا آو، اکھ ہور اوس۔ ییٚلہِ کربلا گوٚو، بیٛاکھ ہور اوس۔ ییٚلہِ کربلا آو، وتھ رٔٹٕن۔ ییٚلہِ کربلا منٛز راو، کۄچھِ منٛز دیُتُن جان امام حسینس۔ تَلہ ؤنِو خدایا، حضرت زہرا سٕنٛدِ پاس ہور بننُک کر تہٕ اَسہِ توفیٖق عطا۔ عاشوراہس تام کرو أسۍ توبہٕ۔ ہاں؟ پتہٕ گارِ اَسہِ امام حسین۔ یِہوٚے چھُ کربلا۔ پتہٕ پرو صلوات انشاءاللہ۔ پٔرِو پننٮ۪ن گۄناہن مغفرت گژھنہٕ باپتھ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ بیٚیہِ خالق اکبر، توے چھُ خدا یِمن پٮ۪ٹھ درود سوزان۔ کیٛازِ خدا صٲبنہِ خدٲیی باپتھ کیٛاہ کیٛاہ کوٚر یِمو، یہِ چھُ تۄہہِ زبانہِ پٮ۪ٹھ۔ بیٚیہِ کیٛاہ عظمت چھَس یَتھ مِصرَس کرٕ ہا نہٕ ترجمہٕ، کیٛازِ تۄہہِ تہِ چھُ شاعرانہٕ انداز، تُہۍ دِیِو جواب کِتھ کٔنۍ چھُن ووٚنمُت۔ فرماوان منٛز حُسنس شوٗبہِ ہے تسُنٛد غلام یوسف تس۔ رویے انورو تیُتھ اوسُس رویے۔ حضرت زہرا تھٲیِن تُہٕنٛدۍ خانہٕ ہمیشہ آباد۔ علی اکبر نہِ پاس یِمن جوانن ایمان کہِ مالہٕ سۭتۍ کٔرِن اَسہِ مالا مال۔ یِمن بُزرگن کٔرِن عاقبت محمود۔ اَکہِ لَٹہِ ؤنِو بس یِمے زٕ ترٛےٚ جملہٕ تہٕ تمام۔ منٛز حُسنس شوٗبہِ ہے تسُنٛد غلام یوسف تس۔ رویے انورو تیُتھ اوسُس رویے۔ رویہِ مُبارک جناب محمد۔ حضرت یوسف سُنٛد حُسن اوس اَتہِ غۄلٲمی کران۔ اللہ اکبر۔ محمد و آلِ۔ دوٚپُن زُلیخاہس، سورُے ما یی وننہٕ، اتھ چھُ وقت لگان۔ ژٕ کیازِ گٔیکھ مےٚ پٮ۪ٹھ عاشق؟ دوٚپنس، چون اخلاق وٕچھِتھ، چون تقوا وٕچھِتھ، چون حسنِ جمال وٕچھِتھ۔ حضرت یوسفن ووٚنُس، شُکر کر میون سردار وٕچھتھن مےٚ۔ دوٚپنس، چون سردار کُس؟ دوٚپنس، عرشہِ وٲلۍ آسنس احمد ونان، فرشہِ وٲلۍ آسنس محمد ونان۔ اللهم صل على محمد وآل محمد۔ تبارک ونان، یام جناب یوسف علیہ السلام یہِ ونان چھُ، زلیخا چھَس ونان، ژےٚ ہیوٚتُتھ نا تسُنٛد ناو؟ مےٚ گوٚو دِلس منٛز تسُنٛد محبت پٲدٕ۔ اللهم صل على محمد وآل۔ کیازِ مےٚ اوس چون محبت، وۄنۍ توٚر مےٚ فِکرِ ژےٚ کَس سۭتۍ چھُے محبت۔ اللهم صل على محمد وآل محمد۔ وٕچھِو کَمن سۭتۍ چھِ أسۍ مُنسلک، واللہ۔ یہِ چھُ نوٗرٕے نوٗر۔ اگر أسۍ پٔزۍ پٲٹھۍ یِہٕنٛز سیٖرت اپناوو نا، قسم خۄداے سُنٛد، أسۍ تہِ چھِ نوٗرٕے نوٗر۔ مگر شرط چھُ، یہِ چھِ اپناوٕنۍ۔ یا زیادٕ کھۄتہٕ زیادٕ کوٗشِش کرٕنۍ اپناونٕچ۔ کیازِ مُشکِل یِن اَتھ وَتہِ منٛز، یہِ چھُنہٕ سوالٕے، مُشکِل کیٛاہ یِن نہٕ؟ یہِ چھُ مولا علی علیہ السلام پانے فرماوان، اگر کوہ، کوہ کوٗتاہ مضبوٗط چھُ آسان، کوہ میٲنۍ ولایت کرِ قبوٗل، فرمان، میٲنۍ ولایت کرِ ژوٗر۔ سہل کتھا چھُنہٕ یہِ۔ مگر یِم زن یتھ دٲیرس منٛز وۄتھان آسن، تِہنٛدِ خٲطرٕ چھنہٕ بٔڑ کتھ۔ بس رٲبطہٕ چھُ تھاوُن اہلِ بیتن سۭتۍ برابر۔ کیُتھ موقعہٕ چھُ دِوان اَسہِ پروردگار یِمن مجالسو سۭتۍ۔ خدایا، حضرت زہرا سٕنٛدِ پاسہٕ یہِ رٲبطہٕ تھاو اَسہِ برقرار۔ اکھ کتھ چھےٚ مدد، اتھ تہِ کرٕ نہٕ ترجمہٕ کینٛہہ، تُہۍ گٔژھِو پانے سمجھِنۍ۔ سُہ ننہِ مےٚ ییٚلہِ تُہۍ اورٕ ؤنِو۔ کیٛاہ؟ بوٗزتو، یوٚدوَے بخواب وٕچھِ ہے تسُنٛد احتشام، تسُنٛد۔ لاگہِ ہے نوکرو، سلیمان لاگہِ۔ خدایا، شفیع چھُ یِہوٚے رحمت للعالمین۔ سون یہِ نعت پرُن کر قبوٗل۔ آمین۔ امہِ کہِ برکت سٲنۍ حاجت کر روا۔ آمین۔ أمِس صاحب خان سُنٛد خانہٕ تھاو آباد۔ آمین۔ یہِ مومنیٖنن ہٕنٛز برادری تھاو اَسہِ آباد۔ آمین۔ دشمنن ہٕنٛدِ شر نِش تھاو محفوٗظ۔ آمین۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ کرٛیک چھِ وَنٕنۍ، تَمہِ سۭتۍ یی نہٕ مےٚ بُتھِ تسلسل۔ تُہۍ یِیِو نزدیٖک پَہَم، یِم پٔتِم پٔتِم چھِو، برٛونٛہہ کَنہِ چھِ ٹھیٖک۔ نزدیٖک نزدیٖک پَہَم۔ ڈاکٹر صٲبا، وَلا برٛونٛہہ پَہَم۔ ہوش اوس یہِ وَنان، ژیٖرۍ چھُ یِوان، اَتہِ اکھ ژیٖرۍ ژیٖرۍ۔ وۄنۍ کیٛاہ وَنہِ نہٕ ہوش کینٛہہ۔ کٲم تہِ ہیٚکہِ ٲسِتھ۔ پروردگار کٔرِنۍ اَسہِ سارنٕے علی اکبر نہِ پاس یِمن مجلسن ہُنٛد شوق زیادٕ زیادٕ۔ آمین۔ فرماوان روٗدِس استاد قدسی بوٗسی کران قدم مےٚ چھُنہٕ باسان ییٚمہِ آیہِ ہیٚکِو تُہۍ ؤنِتھ کرٛیک۔ بُلند پاے ییٚلہِ معراج کرِ بُلند۔ کٔرنو مےٚ سان یہِ پَرُن قبوٗل۔ آمیٖن۔ دِیِو نا بیٚیہِ اَکہِ لَٹہِ آواز بُلند پایہِ۔ ییٚلہِ معراج کَرِ بُلند۔ مصطفیٰ معانقہ سپُن پردٕ تلو، بارنین پردٕ تلو۔ قدم بوسی کران، قدمن میٖٹھ دِوان ملائک جناب رسول خدا امیر المومنین۔ سوال ہیٚکہِ جوان کٔرِتھ، رسول اللہ چھِ قدمن دِوان میٖٹھ، یہِ حض توٚر فِکرِ، کیٛازِ خۄدایَن کھول نعلین ہٮ۪تھ عرشس۔ علی مولاہس کیٛازِ چھِ دِوان میٖٹھ؟ کیٛازِ؟ علی مولان تھٲے أمۍ سٕنٛدٮ۪ن دوشن پٮ۪ٹھ قدم۔ مصافحات تہٕ معانقہ۔ مومنیٖنن، ییٚمہِ ساتہٕ أسۍ یہِ کِتاب حیات القلوب چھِ پران یا علامہ مجلسی سٕنٛز کِتاب، مطلب، یِم آداب زندگی ہٕنٛدۍ چھِ، ناوٕے پٮ۪وان یاد۔ یہِ چھُ وَنان، ییٚلہِ مومِن مومنَس سۭتۍ مُلاقات کَرِ، اَکھ گژھِ یہِ کَرُن اَتھٕ واس تہِ، بیٚیہِ گژھِ کَرُن معانقہ، یعنی نالہٕ موٚت تہِ۔ پٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ نہ، وُنہِ گوٚو نہٕ۔ یوٚت گوٚو نہٕ بیان، کیٛاہ چھُس یَژھان وَنُن۔ امام جعفر صادق علیہ السلام فرمان، عیٖدِ غدیرُک دۄہ اگر کانٛہہ مومنس کھیایہِ یا چایہِ، گویا أنِن گرٕ پیغمبر۔ بس یا رسول اللہ، کٲنٛسہِ زَن آسہِ نہٕ کِہیٖنۍ، یہِ زَن کھیایہِ نہٕ چایہِ، یہِ کِتھ کٔنۍ اَنہِ گرِ پیغمبر؟ دوٚپنکھ، صُبحٲے نیرِ بیٚیِس مومنس صلاح۔ پتہٕ پرِ دُعا، الحمد لله الذي جعلنا من المتمسكين بولاية علي بن أبي طالب۔ امام جعفر صادق علیہ السلام فرمان، یِم آسن زٕ اتھٕ، ترٛیٚیِم اتھٕ آسہِ ملکن ہُنٛد پیغمبرن۔ یہِ آسہِ کردار وول۔ کیٛازِ اتھ دُعاہس منٛز چھُ وَنان شُکُر خۄدایس کُن، ییٚمۍ أسۍ تِمن منٛز کٔرۍ شُمار، یِم علی مولا سٕنٛز ولایت مانان چھِ۔ ولایت مانٕنۍ گٔے نہٕ تُہۍ تہٕ بہٕ وَنو زبٲنی، یعنی ولی چھُ مانُن مولا۔ دوٚپُن، یہِ چھُ حرام، حرام چھُ مانُن۔ دوٚپُن، یہِ چھُ حلال، حلال چھُ زانُن۔ دوٚپُن، یہِ کر، کرُن چھُ۔ دوٚپُن، یہِ مہٕ کر، کِہیٖنۍ چھُنہٕ کرُن۔ یِہوٚے گٔے ولایت۔ توے فرمووُن، ترٛیٚیِم اَتھٕ آسہِ ملکن ہُنٛد، پیغمبرن ہُنٛد۔ پانہٕ ؤنۍ چھُ مومِن مصافحہ کران، گویا چھُ پیغمبرن سۭتۍ مصافحہ کران۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ معراج کرِ بُلند پاے، شان بٔڑۍ نبیَن ییٚلہِ معراج کوٚر، مصافحہ اَتھٕ واس، معانقہ نالہٕ موٚت، سپُن بارنٮ۪ن پردٕ تلو۔ پردٕ تلہٕ۔ اتہِ کُس اوس؟ دپان جوان ونان یہِ مثال۔ آو تبسم مصطفیٰ، آو بتبسم۔ وُچھُن ییٚلہِ علی مرتضیٰ، باوٮ۪س تمامٕے بٲیِس بوے راز پٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ یہِ چھُ ییٚتھۍ اوسمُت آسان مہد صٲب نا، ڈبہٕ۔ خدا کٔرِنَس تُہُنٛد ناو واتُن سان۔ آو بتبسم مصطفیٰ، آو بتبسم۔ عرشس پٮ۪ٹھ ییٚلہِ وُچھُن علی مرتضیٰ، باوٮ۪س تمامے بٲیِس بوے راز۔ شعار دِنو یِہوٚے علی مولا۔ آمین۔ یقین ٲسۍزیو اَتھ کتھِ کران۔ دِلہِ زہرا چھُ شعار تہِ گژھان، ییٚلہِ مدحِ علی مولا چھُ کران۔ اگر خطا تہِ آسہِ کانٛہہ، بس یا زہرا اسہِ پاس کر درگُزر۔ أسۍ چھِ خطا کار۔ ژٕ کر پردٕ، ژٕ کر سفٲرِش پروردگارس نِش۔ اکھ خطاہن گوٚو درگُزر گژھِ، بیٛاکھ گوٚو وتھٕے لگہِ نہٕ گۄنہن کُن، وتھ لگہِ صرف اہلِ بیتن کُن۔ یہِ تہِ چھِ نظرِ رحمتٕے۔ بس بٲیِس بوے راز باوٮ۪س۔ عزیز میون اوس ونان، کرنے دربلا، زدو منٛز کربلایی۔ زہر امہِ ساتہٕ آمُت دِنہٕ۔ اگر روشنی رژھِ نا کم پہم گژھِ، ٹاٹھیا۔ بس، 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 بس۔ بوے کران بٲیِس سۭتۍ کتھ۔ مگر بوے کُس؟ أمِس آمُت زہر دِنہٕ۔ یہِ دٔچھُن دستہِ مُبارک، یہِ چھُ تشتہِ منٛز۔ رٲوی ونان، اونٛگجہِ سۭتۍ چھُ تشتہِ کھلن دِوان۔ بہٕ گوٚوسَس آگاہ، کیٛاہ خبر چھے؟ آگن دوٚپ، خٲر چھُم۔ مےٚ دوٚپُس، آگاہ، تشتہِ منٛز کیٛاہ چھی؟ دوٚپُن، اتھ منٛز چھِم جگرٕکۍ 72 پار۔ امام حسن مجتبیٰ چھُس ونان، جوانو، اتھ منٛز گوٚو دستار پتھر امام حسین تہٕ ودان۔ دوٚپمَس، ژٕ کیٛازِ سا ودان؟ ژےٚ ہیوٗ دۄہا آسہِ نہٕ کٲنٛسہِ۔ ژٕ کر سا صبر۔ یورٕ گٔے آواز اکھ، تُہۍ دِیِو نا یہِ آواز مےٚ۔ بوٗزتو، چھو خبر زِ یِمن سورُے مدیٖنہٕ موروثی اوس موروث۔ بہرکتا باوندو گرٕ بار پنُن۔ موروثی یعنی یِمن مدیٖنہٕ میٖراث اوس۔ ادٕ ؤنِو۔ آ، امام حسین مظلوم۔ او خبر زِ یِمن سورُے مدیٖنہٕ۔ جوانو ؤنِو، موروثی اوس موروث۔ ساکھ دِتہِ۔ ستھ زٔمیٖن تام، ستھ زٔمیٖن۔ یُس یہِ دٲیرس منٛز آسہِ نا بیٚہان، أمِس گژھن آسٕنۍ واریاہ چیٖز پتہ۔ کتٮ۪تھ چھُ سیٖنہٕ وایُن، کتٮ۪تھ چھُ باکھ ترٛاوٕنۍ، یہِ چھُ مرکز آسان مجلِسُک۔ اگر تۄہہِ منٛز وتہِ تہِ نہٕ کانٛہہ، مگر شکل بنایہِ ودوٕنِس ہِش، لہر گژھِ نیرٕنۍ اَمے دٲیرٕ پٮ۪ٹھ ودنٕچ۔ مت ییٖتن تۄہہِ اوٚش۔ ییٚلہِ تُہۍ لہر تُلِو، باقٕے ودن، تۄہہِ دی جزا حضرت زہرا۔ لہذا دٲیرس منٛز گژھِ نہٕ رس زٕہٕنۍ۔ اتٮ۪تھ چھُ اُمید ذٲکرس تہِ آسان، حضرت زہراہس تہِ آسان۔ کیازِ یہِ چھُ سُہ جاے، اتھ ووٚن امامن، یہِ چھُ قبۂ حسین۔ آ ساکھ دِتہِ ستھ زٔمیٖن تام، ستھ زٔمیٖن۔ جناب زہرا سٕنٛدِ پوٚترٕ دادیو۔ آ ساکھ دِتہِ ستھ زٔمیٖن۔ حضرت زہرا سٕنٛدِ ناوٕ اَکہِ قبرٕ وار۔ کٲنٛسہِ مُشکِل، اِمام حُسین ناو تُلہِ نَرِ، بیٚیہِ کۭتیٛاہ مُشکِل۔ بابا گربار یِمن نَرٮ۪ن اَکہِ قبرٕ وار خٲطرٕ اِمام حُسین۔ بیٚیہِ کۭتیٛاہ مُشکِل۔ یہِ کیٛاہ گوٚو یہِ اوٚش؟ قبوٗل کٔرِنو حضرت زہرا اَتھ اوٚشَس۔ احمدان۔ تہٕ ؤنِو اَکہِ لَٹہِ۔ اَکہِ قبرٕ وار خٲطرٕ کورِ مٲلِس اِمام۔ بیٚیہِ کۭتیٛاہ مُشکِل۔ دربار میون خدا کٔرِنو تَمہِ جایہِ ہٕنٛز جلدی زیارت نصیٖب۔ یہِ چھُ دِلُک تجرُبہٕ بنان۔ ییٚتٮ۪تھ چھُو نا وَدان، تَتہِ چھُنہٕ اوٚشُے یِوان۔ کیٛازِ؟ اَتہِ چھےٚ یِوان وٲنِج پھٹنَس۔ دَپان چھُ اِنسان، ہے، یہِ چھا میٲنِس اِمام سٕنٛز قبر؟ ہے، أمِس نَے چھُنہٕ نِشانٕے۔ ہے، یہِ چھا دۄہَس تاپَس، راتَس شبنمَس؟ ہے، ہے خدایا، گرِ پٮ۪ٹھ کجون یہِ بوے اوٚتھٕے مزارِ بقیس نِش۔ گۄڈٕ دَپیون کوٚتَتھ کرن دفن؟ بٔڈۍ بابس کھۄرن تل۔ مگر اورٕ لٲیِکھ تیٖر، اورٕ لٲیِکھ تیٖر۔ ییٚلہِ یہِ جنازٕ واپس آو، جناب زینب چھِ ودان، اے بٲے صٲبا، لٔجیا زینب، یورے نیوٗد جنازٕ، یہِ صحیح سٲلِم اوس۔ اے بٲے صٲبا، أمِس کَمہِ لٲگۍ تیٖر؟ دَپان جناب زینب چھِ ودان، اِمام حسین چھُ ودان، وۄنۍ کتھ جایہِ ساوتھ میانہِ بٲے؟ اگر کانٛہہ بے قرار گوٚو یتھ مجلس منٛز، تٔمِس چھُ لالُن۔ اِمام حسینس سۭتۍ کٔرۍزیو پننہِ جایہِ لیل۔ اَکہِ قبرٕ وار خٲطرٕ امام بیٚیہِ کۭتیٛاہ مُشکِل۔ ہے، کیٛاہ کَرِ أمِس جوانَس؟ اے خۄداے، ہے، کۭتیٛاہ جوان چھِ یَتھ مجلِس منٛز۔ ہے، کینٛہہ چھِنا گٔمٕتۍ تَتھ جایہِ۔ آ، ودان کربلا ییٖزِ بایو۔ ییٚلہِ عباس نہِ دۄکھٕ کمر پھُٹیو۔ أکِس أکِس جوانس کر بہٕ آلو، بہٕ وٕچھ کِتھ کٔنۍ تُلن نرِ۔ اَکہِ قبرٕ وار خٲطرٕ۔ ہے، یِمن ہا جوڑِ جوڑِ اوس۔ ہے، یِمن اوس یہِ گژھِ عزادارو۔ نَرِ تُلِو نا پننہِ پننہِ جایہِ۔ اَکہِ قبرٕ وار خٲطرٕ۔ ییٚتہِ چھِنہ زبان أکِس أکِس کران۔ یا ییٚمِس شوق چھُ، بہٕ گژھٕ ہا امام حسن مجتبیٰ ہس قبرِ پٮ۪ٹھ۔ تٔمِس تہِ چھُ آلو اَکہِ قبرٕ وار خٲطرٕ۔ ہے گرٕ بار میون لٔگِو۔ خدا واتنٲونو جلد۔ اے خدا۔ اے کیٛاہ کرے أمِس عزیٖزس؟ اے یہِ چھُ جویہِ۔ کربلا ییٖزِ بایو۔ وۄنۍ سا میون آسَے بایو۔ اَکہِ قبرٕ وار خٲطرٕ۔ اے خدایا۔ دپان مردو، کِتھ کٔنۍ ونان یہِ زن؟ کِتھ کٔنۍ دِل کران ذاکر؟ دپان چھُ پرٛٮ۪تھ صبح نیران، چھُ پرٛٮ۪تھ صبح۔ مشہدن نیران۔ بہِم امام ودان ودان بٲے۔ پننِس امامس سۭتۍ۔ کیٛاہ گوم؟ گۄڈٕ مدیٖنہٕ اَنٛدِ ہٮ۪وان، گۄڈٕ چھا کانٛہہ جناب زینبس ودن وولا؟ ادٕ نجف چھُ واتان کربلا پٮ۪ٹھ گژھان۔ ہے زُو میون لگو، کیٛاہ گوٚو؟ گۄڈٕ مدیٖنہٕ ادٕ نجف چھُ واتان کربلا پٮ۪ٹھ گژھان۔ شہرِ شام۔ زُو میون لگو۔ گۄڈٕ مدیٖنہٕ۔ ادٕ نجف چھُ واتان کربلا۔ ہے زُو میون لگو اتھ ودنس۔ ہے خدا، ہے خداے، کربلا پٮ۪ٹھ گژھان۔ کربلا پٮ۪ٹھ گژھان۔ اے جوانو! خدا واتنٲوِن۔ أسۍ تہِ گژھو شام، أسۍ تہِ گژھو، أسۍ تہِ گژھو جناب زینبس قبرِ پٮ۪ٹھ۔ اے کس کس جوانس شوق، دپان بہٕ گژھٕ ہا جناب زینبس زیارتس۔ آ ودان، مےٚ چھَنا وُنہِ تہِ ظُلمہٕ لار عباس باب۔ اے بہٕ وٕچھ کۭتیٛاہ جوان چھِ اَکہِ لَٹہِ تُلان نَرِ پننِس اِمامَس سۭتۍ کربلا۔ گرٕ بار میون لٔگنو۔ اَکُے جملہٕ وَنو۔ کربلا پٮ۪ٹھٕ گژھان، شام گژھان بٔہِم اِمام۔ یہِ مِصرا وَنہٕ ہو، مگر او شہرا وَتہِ منٛگہٕ ہو۔ دَپان جوانو، پٮ۪ٹھ وطن، پر وطن، پٮ۪ٹھ وطن۔ ہے پتہٕ یِہِس روٗزِ مُصیٖبت تمامٕے۔ یاد چھِس پٮ۪وان جناب زینب۔ جناب زینب۔ ییٚلہِ نظر چھَس پٮ۪وان، یاد چھَس پٮ۪وان جناب زینب۔ یا زینبا کٔرِو دِیِو سیٖنن دۄگا۔ أتھی منٛگو دُعا یَس یَتھ حاجت چھُ۔ دَپان، ییٚلہِ جناب زینبن چشمو میوٗٹھ، چشمو۔ عرصات شامُک عرصات۔ دَپان بہٕ زبانہِ حال، حضرت زینبن معبوٗد، کیٛاہ ووٚدُن؟ ووٚدُن ما؟ کیٛاہ اوس وَدان؟ آواز دِیِو۔ آواز دِیِو۔ یہِ کیٛاہ اوس؟ انت زمزم والصفا يا فؤاد المصطفى، يا ثمر قلبي.